अस्सलाम वालेकुम वरहमतुल्लाहि वबरकातुह। टाठियो बच्चों, आज युस अस सबक परन छु या तसलसल तौर जारी थवन छु सह तुहज 7वीं जमात हज कशरी किताब हुंद सबक तो अमुक उनवान छु त्रे लुक कथ। लुक कथ वोन मे तुह ओत्र ति लुक कथ हसा गई तिम कथ यमन हुंद न लिखर पता आस या यमन हुंद न वनन वोल मालूम आस, तिम गई लुक कथ। तो अमुक अख ज इक्तबास पर्मित तो आज ब्याख अमुक जिमनी सबक पर्न तो यह जन अमुक उनवान छु दोदुक ददस तो आबुक आबस। अम मतलब गो यीतिस अमिस यह गूर अम दोदस आब रलोमुत बदयांती कर्म तो यीतिस अम दोद कुनमुत तो तीस रपये अमिस वापस तो यीतिस अम आब कुनमुत 30 रपये अमिस जाय गसान तम आबस गसान। तो वो परो अमुक इक्तबास दपान गूर ओस दोदस त्रोगन आब रलावान यिथ पट ओस सु अख हिस्स दोद तो 3 हिस्स आब कनान। अम बदयांती सत बने तस वारियाह रपये। अकि लट द्राव सु ठेलस मज सारे वट रपये हेथ बेस गामस कुन। ख्याल ओसुस बे ति जान नस्लच दोदजि गौ जोरा अनहा मुल। रेत कोल ओस गूर ओस अकि वन मज पकान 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 येलि थोक अकिस जाय वुछन कुल गंडरस मज अख नाग त्रेशा चयन तो रपये ठेल शान दिथ त्रवन लर। युथुई अछ पेट अछ गयस अख चालाक पोंजा वुथ अकि थदि रैल पेट तो न्यूनस रपये ठेल शांद तल कड़ित। पोंज खोत कुलिस पेट तो गूर गो बेदार। पंज मुचलो ठेलस गंड 1 रुपये लयन गूरिस कुन तो 3 दिचन नागस मज दरित। गूर गंडिस गुल जार पार कोरनस 2 रपये दितम वापस। पोंज ओस 1 रुपये गूरिस कुन लायान तो 3 रपये नागस मज दरित दिवान योताम ठेल छुर गौ। पंज दुत छुरी ठेल गूरिस कुन दरित। गूर दोपुस जालिम पंजा यह कुस तावन छुनथम। पंज दोपुस दोदचि रपये दिसमै चे तो आबचि रपये दिचम आबस। इथकन गो सबक मुकम्मल। वन बह तुह अमुक थोड़ा मायने या आसान कशुर तो दपान गूर ओस दोदस त्रोगन आब रलावान। त्रोगन छू पता गोबरियो क्या गो? त्रोगन गो मसलन ओगन गो 1 हिस्स, दोगन गो 2 हिस्स, त्रोगन गो 3 हिस्स, इथे कन चोगन गो 4 हिस्स। यस ओस अथ दोदस रलावान आब गो 3 अगर ये 3 किलो ओस यह 1 किलो अगर कन हे तथ मज 3 हिस्स आब रलावान। इथे कन गो अगर ये 4 किलो दोद कन हे 3 किलो ओस आब रलावान 1 किलो ओस कना दोद। तो इथकन हसा कर कम यिथ पट ओस सु क्या 1 हिस्स दोद तो 3 हिस्स आब कनान ओस कनान इथे कन पत आब रलयित। अम बदयांती बदयांती गो सु युस न शरीयतस मुताबिक युस न असल जिंदगी गुजारन तरीक छु कह तथ वनो बदयांती। तो दयानत गई सु युस हसा लुकन हंद फायदे खतर शरीयतस मुताबिक पन जिंदगी गुजार तथ वनो दयानत। तो शरीयत गो जिंदगी गुजारन बेहतरीन आसान तरीक। तो दपान युस हसा यस ओस करन कम युस यह बदयांती करन ओस अम सत हसा बने अमिस वारिया रपये। अकि लटि द्राव सु ठेलस मज सारे वट रपये हेथ बेस गामस कुन। दपान अकि लटि हसा द्राव सु सारे वट रपये आसिम जमा थाइमज यह हसा द्राव बेस गामस कुन। ख्याल ओसुस बे ति जान नस्लच दोदजि गौ जोरा अनहा मुल। जान नस्ल गो मसलन यम जन मान यम जन बेहतरीन आसन दोदजि गौ गई दोद दिन वाजिन। अमिस हसा ओस ख्याल कि असल नस्लच असल जच हंस गौ जोरा हसा अनहा बह बे जोरा गई 2। इथे कन गौ जोरा मतलब जोरा वन आम पे 2। तो हुतकन थ वन यह सा यह मतलब बाकी इथकन वो दोगन या त्रेगन या इथे कन वन जोरा गई 2 वन जोरा दोगन वन। अमिस ओस ख्याल कि दोगन गो 2 हिस्स जोरा गई 2।
أمِس اوس خیال کہِ اَصٕل نسلٕچہِ گٲو جورا اَنہٕ ہا بہٕ مٔلۍ یِم زَن دۄدجہِ آسان دۄدجہِ گوٚو دۄد دِنہٕ واجنہِ آسان رٮ۪تہٕ کول اوس گوٚو گرم اوس تہٕ گوٗر اوس اَکہِ وَنہٕ مٔنٛزۍ پَکان وَن گوٚو گوٚبریو جنگُل یہِ ہسا اوس جنگلہٕ مٔنٛزۍ پَکان کُس یہِ گوٗر بیٚیِس گامَس کُن اوسُس گژھُن پَکان پَکان ییٚلہِ تھوٚک أکِس جایہِ وٕچھُن کُلہِ گنٛڈرَس منٛز اکھ کُلۍ گنٛڈرَس منٛزَس اکھ ناگ دَپان کُلۍ گنٛڈرَس منٛزَس گوٚو منٛزٕ باغ منٛزَس کَتھ وَنان چھِ منٛزٕ باغ کُلۍ گنٛڈر گوٚو ییٚتٮ۪تھ واریاہ کُلۍ آسان ییٚلہِ یہِ تھوٚک أمۍ ہسا وٕچھ أکِس جایہِ واریاہ کُلۍ یِمن منٛز باغ وٕچھُن اکھ ناگ اکھ ترٛیش چیٚیَن تہٕ رۄپیہِ ٹھیلہٕ شانت دِتھ ترٛٲوٕن لَر أمۍ ہسا چے ترٛیش ویش تہٕ رۄپیہِ یِم زَن رۄپیہِ ٹھیلہٕ اوسُس یہِ ٹھیلہٕ ہسا ہیوٚتُن شانت گوٚو کَلَس تل تھووُن یہِ ترٛٲوٕن لَر گوٚو ترٛٲوٕن نیٚنٛدٕر ہِش یُتھُے أچھ پٮ۪ٹھ أچھ گٔیَس گوٚو ڈِکِس گٔیَس یا نیٚنٛدٕر پیٚیَس ڈِکِس گژھٕنۍ گوٚو معموٗلی نیٚنٛدٕر پیٚنۍ تَتھ چھِ وَنان ڈِکِس اکھ چالاک پونٛزا ووٚتھ اَکہِ تھدِ رٲیلہٕ پٮ۪ٹھٕ تہٕ نیوٗنَس رۄپیہِ ٹھیلہٕ شاندِ تَلہٕ کٔڑِتھ تہٕ اکھ چالاک پونٛز ہسا ووٚتھ اَکہِ تھدِ بَٹھِ پٮ۪ٹھٕ تہٕ أمِس ہسا نِیَن یِم کیٛاہ رۄپیہِ ٹھیلہٕ یُس چھُ یہِ نیوٗنَس ہَنہِ ہَنہِ شاندِ تَلہٕ کَلہٕ تَلہٕ کٔڑِتھ پونٛز کھوٚت کُلِس پٮ۪ٹھ یہِ کوٚت گوٚو گوٚبرِ پونٛز یہِ ہسا کھوٚت أکِس کُلِس پٮ۪ٹھ تہٕ گوٗر گوٚو بیدار گوٚو ہُشار ہسا گوٚو یہِ گوٗر پٔنٛزۍ مٕژروو ٹھیلَس گنٛڈ 1 رۄپَے لٲیِن گوٗرِس کُن تہٕ 3 دِژَن ناگَس منٛز دٲرِتھ أمۍ پٔنٛزۍ ہسا کٔر کٲم أمۍ یُس یہِ کُلِس پٮ۪ٹھ کھوٚت یہِ رۄپیہِ ٹھیلہٕ ہٮ۪تھ أمۍ ہسا کٔر کٲم یہِ اَتھ رۄپیہِ ٹھیلَس منٛز ترٛوو أمۍ گنٛڈ تہٕ 1 رۄپَے لایَن شُکَس کُن گوٗرِس کُن دٲرِتھ تہٕ 3 رۄپیہِ دِژَن کَتھ منٛز ناگَس منٛز دٲرِتھ گوٗرۍ گٔنٛڈِس گُلۍ گوٚبرِ یِتھ کٔنۍ چھِ اَتھ زٕ رلاوان تہٕ زارٕ پار کران بیٚیِس تہٕ یِتھَے کٔنۍ ہسا گٔنٛڈۍ أمۍ گُلۍ أمِس زارٕ پار کوٚرنَس کٔمِس کوٚرُن زارٕ پار پٔنٛزِس 2 رۄپیہِ دِتَم واپَس کَمہِ خٲطرٕ کوٚرنَس زارٕ پار کہِ مےٚ دِتھ رۄپیہِ واپَس پونٛز اوس 1 رۄپَے گوٗرِس لایان پونٛز اوس 1 رۄپَے گوٗرِس کُن لایان تہٕ 3 رۄپیہِ ناگَس منٛز دٲرِتھ دِوان یہِ پونٛزَس اوس کران کٲم 1 رۄپَے گوٗرِس کُن لایان دٲرِتھ 3 رۄپیہِ کوکُن اوس لایان پَتہٕ اوس گٔنٛزراوان بیٚیہِ 3 تِم اوس دِوان ناگَس منٛز دٲرِتھ یوٚتام ٹھیلہٕ ژھوٚر گژھُن گوٚو خٲلی گوٚو یوٚتام أمۍ ٹھیلہٕ خٲلی کوٚر کٔمۍ کوٚر ٹھیلہٕ خٲلی یہِ رۄپیہِ ٹھیلہٕ یُس اوس یہِ کوٚر أمۍ پٔنٛزۍ خٲلی پٔنٛزۍ دیُت ژھوٚرُے ٹھیلہٕ گوٗرِس کُن دٲرِتھ أمۍ کیٛاہ کوٚر کٲم أمۍ ہسا دیُت یہِ ژھوٚرُے ٹھیلہٕ أمِس گوٗرِس کُن دٲرِتھ گوٗرۍ دوٚپُس ظٲلِم پنٛجا یہِ کُس تاوَن ژھُنتَم ظٲلِم پنٛجا ییٚتہِ چھُ بٕتھِ یہِ ألِف ہیوٗ اَتھ تَل یہِ ہسا یہِ پھیُر اَتھ چھِ وَنان علامتِ اعجاز یہِ چھُ یِوان تَتٮ۪تھ گوٚبرِ اِستعمال کرنہٕ ییٚتٮ۪تھ کانٛہہ حٲرٲنی ہٕنٛز کَتھ آسہِ یا ییٚتٮ۪تھ کانٛہہ پریشٲنی ہٕنٛز کَتھ آسہِ یا ییٚتٮ۪تھ کانٛہہ خوشی ہٕنٛز کَتھ آسہِ أمۍ ووٚن أمِس دوٚپنَس ظٲلِم پنٛجا یہِ کُس تاوَن ژھُنتَم گوٚو یہِ کُس ظُلم کوٚرتھَم یہِ کُس پریشٲنی ژھٕنتَم تاوَن گوٚو پریشٲنی یا ظُلم کَرُن یا یہِ ہسا مطلب یَتھ وَنو أسۍ کہِ مطلب عذاب کَرُن پٔنٛزۍ دوٚپُس پٔنٛزۍ کیٛاہ ووٚنُس واپَس دۄدچہِ رۄپیہِ دِژمَے ژےٚ تہٕ آبچہِ رۄپیہِ دِژَم آبَس تہٕ أمۍ ووٚنُس پٔنٛزۍ واپَس دوٚپنَس کیٛاہ مےٚ نسا کوٚرمَے نہٕ ژےٚ ظُلم مےٚ ژھُنمَے نہٕ ژےٚ تاوَن کینٛہہ تہٕ یہِ ہسا مےٚ ہسا کٔر کٲم مےٚ کوٚر اِنصاف ژےٚ اوسُے ییٖتِس کٔرمٕژ کیٛاہ ییٖتِس اوسُے ژےٚ اوسُے 1 حِصہٕ دۄد کُنمُت 3 حِصہٕ آسَے ژےٚ آب رلومُت آب کُنمُت لہذا دۄدچہِ دِژمَے ژےٚ دۄدچہِ رۄپیہِ دِژمَے ژےٚ ییٖتِس ژےٚ دۄد اوسُے کُنمُت تہٕ یوٗتاہ آب اوسُے ژےٚ کُنمُت تِژھ دِتَم آبَس کُن دٲرِتھ تہٕ لہذا یِتھ کٔنۍ گٔے ژےٚ سۭتۍ اِنصاف تہٕ لہذا پَزِ نہٕ اَسہِ بددیانتی کَرٕنۍ اَمیُک مطلب درٛاو کہِ اَسہِ پَزِ نہٕ بددیانتی کَرٕنۍ اَسہِ ہسا پَزِ دیانتدٲری سان پرٛٮ۪تھ کانٛہہ کٲم انجام دِنۍ تہٕ پَنٕنۍ زندگی پَزِ اَسہِ دیانتدٲری سان گُزارٕنۍ تہٕ لہذا یِتھ کٔنۍ گوٚو یہِ سبق مُکمل بِہِو خۄدایَس حوالہٕ اَسَلامُ علیکُم